ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم وارٕ کارٕ ٲسِو۔ اللہ تعالیٰ تھٲینو صحیح سلامت۔ أسۍ ٲسۍ راتُک تام سبق پران، کۄکُر چھُ وَنان، سُہ کریو اَسہِ مُکمل، تَمِچ مشق تہِ کٔر اَسہِ مُکمل۔ آز پَکو أسۍ برٛونٛہہ کُن تہٕ پَرو بیٚیہِ اَکھ سبق۔ تہٕ یہِ چھُ کٔمِس مُتعلِق؟ ماچھ تُلرِ مُتعلِق۔ تہٕ اللہ تعالیٰ سٕنٛز اَکھ سُہ زُو ذات، یُس کیٛاہ چھُ کران؟ پنٛنہِ انتھک محنتہٕ سۭتۍ چھِ ماچھ تیار کران، تہٕ یُس پتہٕ اِنسان تہِ چھُ کھٮ۪وان، تہٕ بیٚیہِ تہِ باقٕے یِم کینٛہہ جانوَر چھِ، تِم تہِ چھِ یہِ پسنٛد کران۔ تہٕ مگر أمِس کۭژاہ محنت چھِ اَتھ منٛز لگان، تہٕ تہِ تہِ وٕچھو أسۍ سبقَس اَندَر۔ تہٕ آز کَرو أسۍ أتھۍ مُتعلِق، أمِس ماچھ تُلرِ مُتعلِق زان حٲصِل۔ تہٕ پَکو برٛونٛہہ کُن۔ گۄڈٕنٮ۪تھ چھِ اَسہِ کینٛہہ لفظ۔ آیتن تھاوُن۔ آیتن تھاوُن گوٚو میسر تھاوُن، یعنی کانٛہہ یِوان چھُ اَسہِ، سُہ چھُ وَنان، "مےٚ دِیِو پھلٲنۍ چیٖز"، أسۍ چھِ تُلان تہٕ دِوان چھِس۔ أتھۍ چھِ وَنان أسۍ کٲشِر پٲٹھۍ آیتن تھاوُن۔ وکھرٕ وکھرٕ گٔے الگ الگ۔ کنہِ کھرٛپن، یعنی کنہِ وٕچھان، ییٚمہِ ساتہٕ تُہۍ دۄسہٕ وٕچھان چھُو، پَتہٕ چھِ تِمَن منٛزٕ باگ، کَنٮ۪ن منٛزٕ باگ جاے آسان، تِمَن چھِ وَنان کَنہِ کھرٛپہٕ۔ بیٚہوال گوٚو کٲم نہٕ کَرَن وول، یُس نہٕ کٲم کَرِ کِہیٖنۍ۔ ہۄردٕ سَر، ہۄردٕ سَر گوٚو اَنٛد ہٮ۪تھ۔ گوٚگُر، گوٚگُر گوٚو، أسۍ ہٮ۪کو ؤنِتھ، کُلٮ۪ن یُس کھۄکھر جاے آسان چھِ بَنیمٕژ، تِمَن چھِ گوٚگُر وَنان۔ یعنی کُنہِ جایہِ آسہِ کُل دۄدریومُت، أنٛدرۍ کِنۍ آسہِ کھۄکھُر گوٚمُت، تہٕ تَتھ منٛز ییٚمہِ ساتہٕ جناب محترم کانٛہہ جاے آسہِ، تَتھ چھُ أسۍ گوٚگُر وَنان، کُلہِ گوٚگُر۔ غلط فہمی، غلط فہمی گوٚو غلط فہم، یعنی سمجھ، کانٛہہ چیٖز غلط سمجھُن۔ سَنٛز گٔے تیٲری۔ گوٚو آیتن تھاوُن گوٚو میسر تھاوُن، وکھرٕ وکھرٕ گوٚو الگ الگ، کنہِ کھرٛپن گٔے یِمن کنٮ۪ن درمیان یُس جاے آسان چھِ، بیٚہوال گوٚو یُس نہٕ کٲم کار کرِ، ہۄردٕ سر گوٚو اَنٛد ہٮ۪تھ مُکمل پٲٹھۍ، گوٚگُر گوٚو یُس کُلٮ۪ن اندر جاے آسان چھِ پانے پٲدٕ گٔمٕژ۔ غلط فہمی گٔیہِ یِم سمجھُن، غلط سمجھُن۔ سَنٛز گٔے تیٲری۔ ماچھ تُلرِ چھےٚ ماچھُک آگُر، تہٕ آگُر مطلب گوٚو ییٚتہِ کانٛہہ چیٖز نیرِ۔ گوٚو ماچھ تُلرِ چھِ تِم، یِم اَسہِ ماچھ دِوان چھِ۔ یِمہٕ چھےٚ وکھرٕ وکھرٕ پوشو تہٕ پھُلیو نِش ویوٗر حٲصِل کٔرِتھ ماچھ تیار کران۔ تہٕ دَپان، یِم ہسا چھِ وکھرٕ وکھرٕ، یعنی الگ الگ پوشن پٮ۪ٹھ گٔژھِتھ، تِمو نِش کیٛاہ، یُس تِمن پھُلے چھِ آسان، تِمو نِش چھِ یِم ویوٗر اَنان حٲصِل کٔرِتھ، تہٕ پَتہٕ چھِ تٔتھۍ یِم ماچھ تیار کران۔ ماچھ چھُ یِہُنٛد غذا، تہٕ ماچھ چھُ یِمَن پَنُن، یِم چھِ کھٮ۪وان تہِ یِہوٚے ماچھ۔ یِمَن چھُ ہُریمانہٕ ماچھ تیار پٮ۪وان کَرُن، تِکیٛازِ یِمَن کیٛاہ چھُ پٮ۪وان کَرُن تیار؟ ہُریمانہٕ ماچھ، یعنی یوٗتاہ یِمَن پانَس لَگہِ ہے، تَمہِ کھۄتہٕ زیادٕ چھُ یِمَن پٮ۪وان تیار کَرُن۔ یِہوٚے ہُریمانہٕ ماچھ چھُ اِنسان یِمَن تھَپہِ نِتھ پنٛنِس مصرفَس لاگان۔ تہٕ دَپان پَتہٕ چھُ یُس یِمَن یہِ ہُریمان ماچھ آسان چھُ، یُس یہِ ماچھ تُلرِ بَناوان چھِ ہُریمانہٕ ماچھ، تہٕ یہِ چھُ یِمَن اِنسان نِوان تھَپہِ، تہٕ سُہ چھُ پَتہٕ پنٛنِس مصرفَس، یعنی پنٛنِس اِستعمالَس منٛز یہِ اَنان۔ تُلرِ چھےٚ اِکوَٹہٕ روزان، تہٕ یِم ماچھ تُلرِ آسان چھےٚ، یِم کیٛاہ چھِ روزان؟ یِم چھِ اِکوَٹہٕ روزان۔ یِہِنٛدِس أکِس أکِس گَنَس چھِ ٹیکنیٖکی زبٲنۍ منٛز کولونی یا کالونی وَنان۔ تہٕ یُس وۄنۍ أسۍ وَنو، یُس یہِ ٹیکنیٖکی زبان چھِ، ٹیکنِکَل لینٛگویج یَتھ وَنان چھِ، تَتھ منٛز چھِ اَتھ وَنان کہِ یُس گَن آسان چھُ، ماچھ گَن، یہِ یَتھ بی ہایِو وَنان چھِ، تَتھ منٛز چھِ یِم، اَتھ منٛز یِم اِکوَٹہٕ روزان چھِ یِم ماچھ تُلرِ، تہٕ تَتھ چھِ وَنان، یہِ ہسا گوٚو ماچھ گَن۔ تہٕ اَتھ چھِ أسۍ بیٛاکھ لفظ جناب محترم تہِ وَنان، یُس یہِ ماچھ یہِ جماعت آسان چھِ، تَتھ چھِ وَنان کولونی۔ کولونی چھِکھ وَنان کٲشِر پٲٹھۍ تہٕ کالونی گوٚو انگریٖزی پٲٹھۍ۔ یٲگی ماچھ گَن چھِ کُلۍ گوگرٮ۪ن، کنہِ کھرٛپن تہٕ بیٚین جاین روزان۔ تہٕ وۄنۍ یِم یٲگی ماچھ گَن آسان چھِ، یعنی یِم یِکوَٹہٕ ماچھ تُلرِ آسان چھِ، تِم چھِ کُلۍ گوگرٮ۪ن، یعنی کُلٮ۪ن اَندَر یُس کھۄکھٕر جاے آسان چھِ، تِمَن منٛز چھِ روزان، یا کَنہِ کھرٛپہٕ چھِ آسان، کَنٮ۪ن منٛز اَکھ جاے چھِ آسان، تِمَن جایَن چھِ روزان، یا بیٚیہِ تہِ چھِ باقٕے جایہِ ییٚتہِ یِم روزان چھِ۔ گۄڈٕ گۄڈٕ کوٚر اِنسانَن یِمَن رَبہِ توٚمبُر ہَچُو تہٕ کانیو پیٹہِ آیتن تھٲوِتھ وَلہٕ وَلہٕ۔ تہٕ دَپان، گۄڈٕ گۄڈٕ اوس اِنسان کیٛاہ کَران؟ تٔمۍ بَنایے رۄبہِ توٚمبُر۔ یعنی سُہ اوس یِوان کَمیُک بَناونہٕ؟ میٚژِ ہُنٛد اوس یِوان اَکھ گول بانہٕ بَناونہٕ۔ تَتھ اوس پَتہٕ، سُہ اوس لَبہِ منٛز یِوان لاگنہٕ، تَتھ ٲسۍ زَدٕ تھاوان تہٕ یِم ٲسۍ أتھۍ اَپٲری اَژان تہٕ پَتہٕ ٲسۍ أنٛدرٕ ماچھ أتھۍ تُمبرِس منٛز جمع کران۔ تہٕ بیٚیہِ کَرے اِنسانَن یِمَن ہَچوٗ بَنایا تٔمۍ ڈَبہٕ ہیوٗ یا کانیوٗ، تَتھ اوس أنٛدٕرۍ کِنۍ سُہ لیٖتھ تھاوان تہٕ اوس یہِ گۄڈٕ گۄڈٕ کران یِمَن اَمے سۭتۍ وَلہٕ وَلہٕ، یعنی یِم پھساوان یِمَن ماچھ تُلرٮ۪ن تُمبریو سۭتۍ، ہَچوٗ تہٕ کانیو پیٹیو سۭتۍ، تہٕ اوس یِمَن یِم ماچھ تُلرِ آسہٕ أتھۍ منٛز بیٚہوان۔ تہٕ یُس باقٕے آسہِ، سُہ آسہِ بیٚکِس ویٖڈیوَس منٛز۔